آز اوس مےٚ نِش اکھ صاحبہ اکھ آمُت نیٚچوٗ اوسُم نہٕ سۭتۍ دوٚپُن یہِ چھُنہٕ اکھ نٮ۪ماز پَران کیاہ گٔے نہٕ أمِس پَتہٕ کیٚنٛہہ وازا پازا مےٚ پیوٚو یاد صاحب صٲب تہِ ٲسۍ شِکایت کران در خدمت رسول اکرم صلی اللہ علیہ وسلم شِکایت کیاہ کران وٕچھِو شِکایت کیاہ چھِ سبحان اللہ حضرت عبداللہ ابن عمر ابن العاص رضی اللہ تعالیٰ عنہ یون بُلٲیِتھ رسول اللہ صلی اللہ علیہ وسلم فرموس عبداللہ علم اخبر انک تقوم اللیل وتصوم النہار فرموس عبداللہ چٲنۍ شِکایت آیہِ کیاہ آیہِ چٲنۍ شِکایت آیہِ مٲلِس شِکایت کٔرمٕژ ژٕ چھُکھ راتَس ہُشارٕے آسان کیاہ آسان ژٕ چھُکھ راتَس ہُشارٕے آسان ژٕ چھُکھ آسان نٮ۪ماز پَران راتَس اور بیٚیہِ چھُکھ آسان ژٕ ہمیشہٕ روزدَر نفل روز چھُکھ ژٕ لگاتار تھاوان خبر کوتاہ کال چھُے گوٚمُت ژٕ چھُکھ نہٕ چھٔٹراوان منٛزٕ کِہیٖنۍ کُل تہٕ نام یا رسول اللہ سُنٛد مےٚ کوٚر عرض حضرت بِلکُل صحیح چھُ یعنی شِکایت چھِ وٲژمٕژ یہِ چھِ صحیح فرموس لا تفعل کیاہ میون اِجازت چھُے نہٕ یِمہٕ کَر أزکہِ پٮ۪ٹھ کینٛہہ سٲرسٕے رٲتۍ راتَس چھُکھ روزدَر بیدار آسان یِمہٕ کَر کینٛہہ کُم نہ کُم وَنم کُم وَن تہجُد تہِ پَر کیاہ آرام تہِ کَر آرام تہِ ؤلی اَے نِکالَکھ حقہ چانٮ۪ن چشمَن ہُنٛد چھُ نہ ژےٚ حق چانہِ بَدنُک چھُے نہ ژےٚ حق اور بیٚیہِ روزدَر مہٕ روز لگاتار کینٛہہ رٮ۪تَس منٛز روز ترٛٮ۪ن دۄہَن روزدَر کٔژَن دۄہَن ترٛٮ۪ن دۄہَن روز روزدَر بَس عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم حضرت اَتھ ہُررٲے تِم کینٛژھا کَتھ ترٛٮ۪ن دۄہَن ہُہ بَنموس نیر سا دَہَن دۄہَن روٗزِ روزدَر کٔژَن بیٚیہِ کوٚرُن عرض حضرت بہٕ چھُس مےٚ چھُ واریاہ طاقت کیٛاہ طاقت و رواح البخاری مےٚ چھُ طاقت اَتھ کٔرۍ تِم بیٚیہِ کینٛہہ اِضافہٕ فرموہَس گژھ سومہِ داوٗد علیہ السلام تھٔزِ سومہِ سومہِ داوٗد علیہ السلام کیٛاہ گوٚو اَکہِ دۄہ روزدَر بیٚیہِ دۄہ دُلۍ کھاو بیٚیہِ دۄہ روزدَر بیٚیہِ دۄہ دُلۍ کھاو نہ شِکایت کیٛاہ آیہِ شِکایت آیہِ یہِ چھُ راتَس کیٛاہ آسان ہُشارٕے ہاں تِم تہِ ٲسۍ جوانٕے أسۍ تہِ چھِ جوان چھا کِنہٕ ییٚلہِ شرابٕچ حُرمت گٔے نٲزِل شراب چھُ حرام کیٛاہ چھُ پیٛالہٕ اوس واریاہَن اَتھَس منٛز حرام اوس گوٚمُت مُنادِیا نیٚبٕرۍ کِنۍ تہٕ شراب گوٚو حرام کیٛاہ گوٚو سُہ کیٛاہ دَپے دَپے وَلہٕ کینٛہہ چھُنہٕ یہِ پیٛالہٕ چَمو تہٕ پَتہٕ چھُ حرام گوٚو اَچھا حرام گوٚوا کِنہٕ ییٚتٮ۪ن اوسُم بُٹھَن تانۍ اوس پیٛالہٕ ووتمُت یہِ وولُکھ واپَس کیٛاہ وولُکھ کیٛاہ عجیٖب چھِ ٲسۍمٕتۍ تِم ہاں پیٛالَے وولُکھ واپَس اور یِمَن نَٹٮ۪ن وَٹٮ۪ن منٛز اوس دوٚپُکھ تحقیٖق چھَنہٕ وۄنۍ کَرٕنۍ کینٛہہ وۄنۍ وٕچھو پوٚز چھا نہ چھا یہِ کُس چھُ فرمووُکھ نہ یَکدَم دِتِکھ دٲرِتھ کَپٲرۍ دھارِو کِنۍ دِتِکھ تِم یہِ حظ تِم نٔٹۍ ؤٹۍ دٲرِتھ پھٕٹرٲیِکھ تِم سٲری